الحمد لله، الحمد لله وكفى، والصلاة والسلام على من لا نبي بعده ولا رسول بعده، وخير الخلائق وأشرف الأنبياء والمرسلين، وعلى آله وأصحابه وأزواجه وأهل بيته وأولياء أمته وعلماء أهل سنته وعلماء وصلحاء أهل طريقته أجمعين برحمتك يا أرحم الراحمين. أو كما قال الله تبارك وتعالى: اهدنا الصراط المستقيم. معزز، قابل قدر، ذی عزت شخصیات، نوجوانان ملت اسلامیہ، جناب رسول رحمت صلی اللہ علیہ وآلہ وسلم کے عشاقان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمدللہ، اللہ کا لاکھ لاکھ کرم ہے کہ میں بہت خوش ہوا ہوں کہ یہاں پہ جو جماعت اعتقاد اور دیگر جو تنظیمات کے اہتمام سے یہ پروگرام منعقد کیا گیا، اس کے لیے میں خود اور جو ہماری ورلڈ وائڈ آرگنائزیشن ہے کاروان ختم نبوت صلی اللہ علیہ وسلم انٹرنیشنل کی طرف سے میں آپ سب لوگوں کا اور خاص کر جناب خواجہ فاروق احمد رنجو شاہ صاحب مدظلہ العالی کو مبارکباد پیش کرتا ہوں۔ ساتھ ہی میں میرے دوستو، کہ اس محفل میں ہمارے اسکالرز بھی ہیں، عوام کا بھی کچھ طبقہ ہے اور خواص کا بھی ہے۔ تو جو یہ آج کا جو ایونٹ یہاں پہ رکھا گیا ہے، اس کی زیادہ جو مناسبت ہے وہ ہے صوفی ازم، مگر صوفی ازم میں کون سا جو کشمیر میں انٹروڈیوس ہوا ہے۔ تو اس حوالے سے میں آپ سے یہ گزارش کرنا چاہوں گا کہ اس حوالے سے جو ہماری لینگویج تھی وہ ہے کشمیری۔ جن دو کتابوں کی یہاں پہ آج رسم رونمائی ہوئی، ان کی جو بھی لینگویج ہے وہ بھی کشمیری ہے۔ تو میں کوشش کروں گا تھوڑا سا انشاءاللہ آپ کو کشمیری میں بھی دو چار باتیں سناؤں کہ یُس خواجہ فاروق احمد رنجو شاہ صٲبن ووٚن کہِ کشمیٖر اندر یُس ہسا اسلام آو، ییٚلہِ أسۍ اسلامٕچ بُنیاد چھِ وٕچھان، گۄڈٕنیتھ اصل آرجن چھُ اسلامُک، سُہ چھُ سیدنا آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ مگر تیٚلہِ کیٛازِ چھِ أسۍ ونان کہِ اسلامس گٔے 1400 ؤری، بلکہ اسلامس اکارڈنگ ٹو قرآن اور اکارڈنگ ٹو سنہ میں آپ سے عرض کرنا چاہوں کہ اسلامس گٔے 1400 ؤری، یعنی کہ اسلامس گٔے مکمل گٔمتِس 1400 ؤری۔ آدم علیہ الصلوۃ والسلام بھی وہی دین لے کے آ گئے ہیں۔ آدم علیہ الصلوۃ والسلام تہِ آو سُے توحید ہٮ۪تھ، سُے رسالت ہٮ۪تھ۔ اب تو لفظوں کا ادھر ادھر، یعنی کہ آدم علیہ الصلوۃ والسلام نے اپنی نبوت ظاہر کی، ابراہیم علیہ الصلوۃ والسلام نے اپنی نبوت ظاہر کی، آخر میں جناب رسول رحمت صلی اللہ علیہ وسلم آئے، وہ آئے رحمۃ للعالمین۔ یعنی کہ رسول رحمت صلی اللہ علیہ وسلم سٕنٛدِس یِنس پٮ۪ٹھ کوٚر ربِ کردگارن امہِ نبوتُک یہِ اختتام، تہٕ عالمِ انسانیت خٲطرٕ آو سُہ ٲخری ہدایت تہٕ ٲخری نموٗنہٕ بناونہٕ۔ ٲخر گایڈ چھُ قرآن اور ٲخر نموٗنہٕ چھُ سانہِ خٲطرٕ نموٗنہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تو بزرگو دوستو، ییٚمہِ ساتہٕ أسۍ کٔشیٖرِ ہٕنٛز کتھ چھِ کران کہِ کٔشیٖرِ گٔے غالباً 700 یا 750 ؤری آو حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ۔ مگر یِمن برونٛہہ یِم عبدالرحمان رحمۃ اللہ علیہ ترکستان پٮ۪ٹھ آے، یِمن أسۍ المعروف بلبل شاہ رحمۃ اللہ علیہ تہِ چھِ فرماوان، یاد کران امہِ ناوٕ سۭتۍ تہِ۔ تہٕ یُس وٕنۍ تہِ شاہ صٲبن ونیو کہِ حضرت بلبل شاہ رحمۃ اللہ تعالیٰ یِم ٲسۍ فقہی اعتبار حنفی المسلک، سیدنا امام ابو حنیفہ رحمۃ اللہ علیہ، پتہٕ آیہِ یِمن پتہٕ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ، یِمن اوس کینٛہہ علماء کرام، یِمن اوس مالکی مسلک، کینٛہہ چھِ ونان یِمن اوس شافعی مسلک، بلکہ یِمو کوٚر سُہ ترک۔ ترک کوٚرُکھ اَتھ غرضہٕ خٲطرٕ کہِ یۄس ہسا یہِ وحدت چھِ، یۄس ہسا یوٗنِٹی چھِ، اتھ منٛز چھُس بہٕ مُبارک باد دِوان، یُس یِمو یہِ اکھ کِتاب چھِ ریلیز گٔے، اتھ تہِ چھُ یِمو گۄڈٕ وحدت کُے لفظ اوٚنمُت، یعنی کہِ یوٗنِٹی۔ یعنی کہِ اگر بہٕ یِمہٕ، حضرت بلبل شاہ رحمۃ اللہ علیہ فرمو یِمن اکھ مسلک، بہٕ وَنہٕ یِمن بیٛاکھ مسلک، سُے تاوَن پیوٚو اگر أسۍ پوٗرٕ برصغیرس اندر، انڈیاہس اندر، ییٚمہِ ساتہٕ یِم کانسٹیٹیوشن، انڈیُک کانسٹیٹیوشن بنوو ڈاکٹر امبیڈکرن، جہاں تک میں نے سنا ہے، پڑھا ہے کہ یِمن آسہٕ 15 سپارٕ حفظ۔ کٔمِس؟ ڈاکٹر امبیڈکر۔ یِمو لیوٚکھ پتہٕ جناب یہِ گاندھی صٲبس خط، دوٚپُس ہے، بہٕ ہسا گوس اسلام نِش واریاہ مُتٲثر کہِ بہٕ چھُس یژھان کہِ بہٕ کرٕ اسلام قبوٗل۔ بہرحال کہِ یِمو لیوٚکھ أتھۍ خطس یِمن واپس، دوٚپنس، کتھ مسلکس سۭتۍ رٔلِو، کتھ مذہبس سۭتۍ رٔلِو؟ دوٚپُن، ہے، یہِ پریشٲنی ٲس سٲنسٕے یوت دھرمس منٛز، اتہِ تہِ چھےٚ یہِ پریشٲنی؟ دوٚپُن، بہٕ چھُس پننِس پٮ۪ٹھٕے ٹھیٖک۔ تہٕ بہرحال امہِ وحدتُک درس دیُت اسہِ جناب حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ تعالیٰ۔ تِمو دوٚپ، نہ، ییٚتہِ چھُ انٹروڈیوس کوٚرمُت جناب بلبل شاہ کشمیری رحمۃ اللہ علیہ حنفی المسلک، بہٕ تہِ چھُس أتھۍ پٮ۪ٹھ۔ تہٕ سُے مسلک، سُے مشرب ووت اسہِ 700 ؤرین منٛز ییٚتہِ اپناوان۔ اتھ چھُ وۄنۍ گرد و غبار کھسان، مگر سۄ گرد و غبار یہِ آلریڈی چھِ۔ انسان ییٚلہِ وتہِ چھُ پکان، موٹر سایکلس پٮ۪ٹھ کھسہِ، سایکلس پٮ۪ٹھ، گاڑِ پٮ۪ٹھ کھسہِ، اتہِ چھِ گرد وۄتھان۔ یُس یہِ انسان سٕنٛدِ زندگی ہُنٛد سفر چھُ آسان، مگر ییٚمہِ ساتہٕ یہِ انسان گرٕ چھُ واتان، ظاہری طور میں آپ کو بتاؤں، ییٚلہِ یہِ گرٕ چھُ واتان، کیٛاہ أسۍ چھا ہفتہٕ بعد پنٕنۍ یہِ گٲڑۍ واش کران کِنہٕ چھِنہٕ کران؟ کران چھِ حض کِنہٕ نہ چھِ کران؟ یا موٹر سایکل آسہِ، یا کہِ پنُن پان، ہم واش کرتے ہیں بس۔ تو یِتھَے کٔنٮ۪تھ چھِ دیٖنی معاملاتن منٛز تہِ یِم پروردگار عالمیٖنن علماء، صلحاء، فقہاء، یِمن اللہ تعالیٰ ہن ظٲہری تہٕ باطنی علمہٕ سۭتۍ نوٲزمٕتۍ چھِ آسان، تِم چھِ انسانس سایکل کلائی کران اور تِم چھِ انسانس ظٲہری تہٕ باطنی صفٲیی کران۔ یُس یہِ الحمدللہ أزیُک ایوینٹ اوس، یہِ تہِ اوس الحمدللہ یِمنٕے روحٲنی بُزرگن سۭتۍ منسوٗب۔ تہٕ اللہ تعالیٰ کٔرِن اَسہِ یِہنٛدِس نقشِ قدمس پٮ۪ٹھ پکنُک توفیق عطا، یُس مےٚ ووٚن، اهدنا الصراط المستقيم۔ اهدنا الصراط المستقيم چھُ یی، من النبيين والصديقين والشهداء والصالحين، کہِ اللہ تبارک و تعالیٰ کٔرِن سانہِ کوٗشِشہِ تہٕ سانہِ کاوِشہِ قبوٗل۔ یِمو یتھ ایوینٹس منٛز شرکت کٔر، أسۍ چھِ تِہُنٛد تہِ مشکوٗر اور اللہ تعالیٰ کٔرِن تِہُنٛد یُن تہِ قبوٗل۔ یِمو یتھ منٛز قلمے، قدمے، سخنے، درہمے محنت تہٕ تقدو کٔر، اللہ تعالیٰ تھٲیِن سُہ پننہِ بارگاہہِ منٛز قبوٗل۔ اور یِمو یِم عشقِ رسول صلی اللہ علیہ وسلم ہٕنٛز یِم کِتابہٕ تہٕ نعت، مناجات لیکھِکھ، قلم بند کٔرِکھ، اللہ تعالیٰ کٔرِن یِہنٛدِ پننہِ بارگاہہِ منٛز قبوٗل۔ وآخر دعوانا أن الحمد لله رب العالمين۔